السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کم کم حقائق چھِ آسان أکِس شوہر سٕنٛدۍ، أکِس خاندارنہِ ہٕنٛدِ خٲطرٕ، تہٕ أکِس خاندارنہِ کیٛاہ پزِ کرُن شوہر سٕنٛدِ خٲطرٕ؟ بوے چھُ واریاہ بہتریٖن میسیج دِوان۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ خانٛدر کرنٲیِتھ یہِ ہیٚچھناوان زٕہٕنۍ کہِ پننِس ہسبنڈس کٔرزِ کتھٕر۔ پننِس ہسبنڈس سۭتۍ اگر کانٛہہ معموٗلی کتھ گژھِ، سۄ ٲسۍ زِ کران برداشت۔ پننِس ہسبنڈس کٔرزِ نہٕ بے قدری کینٛہہ۔ پننِس ہسبنڈ سٕنٛدۍ راز ؤنۍ زِ نہٕ لُکن کینٛہہ، خاص کر مالنِس منٛز کینٛہہ۔ تِکیازِ تٔمۍ چھُنہٕ آسان پننِس ہسبنڈس زانٛہہ قدر کوٚرمُتُے۔ سۄ کیٛاہ سمجھایہِ پننہِ کورِ کہِ ژٕ ہسا کٔرزِ پننِس ہسبنڈس قدر؟ عموٗماً تقریباً چھِ یِوان 70% یِم لیڈیٖز سسرالس چھِ بناوان جہنم، پننِس ہسبنڈس چھِ کران ٹارچر۔ یِم تُہۍ ونان ٲسِو کہِ ییٚتہِ چھُ دباو تہٕ ظُلُم گژھان ہُمنٕے پٮ۪ٹھ، کٕمن پٮ۪ٹھ؟ یہِ حظ یہِ لیڈیٖزن پٮ۪ٹھٕے یوت گژھان چھُ۔ واریاہ فیملیٖز چھِ تِم ییٚتہِ زن ٹارچر چھِ یِوان کرنہٕ نۄشن، مگر واریاہ فیملیٖز چھِ تِم ییٚتہِ زن یُس یہِ مرد چھُنہ مرد، یہِ چھُ بِچور ڈپریشنُک شکار آسان گوٚمُت، یہِ چھُ اکھ ذہنی مریض آسان بنیومُت۔ أمِس چھِ خاندارنہِ آسان حظ، مطلب، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز۔ وۄنۍ چھِ واریاہ حضرات، ییٚلہِ تہِ بہٕ کانٛہہ تۄہہِ سۭتۍ چھُس چیٖز کران شیئر، یِم چھِ دَپان، شاید چھُ آسان خان اشرفس سۭتۍ یہِ گوٚمُت، یہِ چھُ اَسہِ وَنان۔ خان اشرفس سۭتۍ چھُنہٕ آسان خدا نخواستہٕ یہِ گوٚمُت۔ خان اشرف چھُ پبلِکس سۭتۍ ڈیٖل کران واریاہ ؤری ہٮ۪تھ، تہٕ پبلِکس سۭتۍ چھُ یِم مسائل اوسُس بہٕ گۄڈٕ پٮ۪ٹھَے حظ آسان ڈِسکس کران، لُکن ونان۔ تہٕ ینہٕ پٮ۪ٹھ پتہٕ میریج بیوٗرو کھوٚت، تنہٕ پٮ۪ٹھ وٕچھ مےٚ زیادٕ تر آز یِتھۍ پیشنٹ۔ عموٗماً چھِ گژھان واریاہ بیٚنہِ مےٚ ناراض، تِم چھِ کومنٹ باکسس منٛز ونان، "اشرف صاحب، کیا آپ کے گھر میں ماں بہن نہیں ہے؟" تہٕ بہٕ چھُس تِمن بیٚنٮ۪ن ونان، تُہۍ چھِو أچھن ہُنٛد گاش مےٚ، تُہۍ چھِو مےٚ سارے بیٚنہِ، چاہے تُہۍ کمیٖن چھِو یا تُہۍ صحیح چھِو، ٹھیٖک چھِو، ٹھیٖک چھا؟ سارے چھِ میانہِ بیٚنہِ۔ بہٕ چھُس نہٕ ونان کہِ نہ، خدا نخواستہٕ، بہٕ چھُس نہٕ تۄہہِ طعنہٕ دِوان کینٛہہ۔ بہٕ چھُس ونان تِمن کورٮ۪ن ہُنٛد، یِم زن بے شعوٗر چھِ آسان، یِم زن نہٕ خاندار سٕنٛز کانٛہہ معموٗلی کتھ چھِ برداشت کران، یِم زن خاندار سُنٛد گژھان چھِ مالنِس منٛز تتہِ ونان بہتان، اپُز، یا یُس خاندار بِچور اگر مٔزوٗرۍ پیش آسہِ، تٔمِس ییٖتیٛاہ توفیٖق چھِ آسان، تیوٗت چھُ سُہ خرچہٕ ہٮ۪کان خاندارنہِ دِتھ۔ تہٕ مگر کینٛہہ لیڈیٖز چھِ تِم آسان، تِمن چھُنہٕ باسان کہِ خاندار کوٗتاہ چھُ برداشت کران، خاندار کوٗتاہ چھُ سختی تُلان سانہِ باپتھ، یوٗتاہ أمِس بِچٲرِس چھُ ہوٚب تیوٗت چھُ مےٚ یہِ دِوان۔ تِمن چھُنہٕ تَتھ سۭتۍ آسان غرض کینٛہہ۔ تِم چھِ دَپان، تٔمِس مُسلہٕ ؤسۍتن، سُہ بیٚچھتن، تٔمِس چوب پیٚتن، تٔمِس لٮ۪کہٕ پیٚتن، مگر میٲنۍ اخراجات چھِ خاندارس پوٗرٕ کرٕنۍ۔ کٕم؟ فضوٗل اخراجات۔ بیٚیہِ اگر یِتھے وٕچھ ہمسایس کُنہِ جایہِ کینٛہہ بنان، ہے وَس سا، ہُمو بنووُے یہِ، وۄنۍ بناو سا ژٕ تہِ۔ کتھ چھےٚ میٲنۍ فِکرِ تران؟ تہٕ واریاہ واریاہو رنٛگو چھُ آسان یِمن حظ، یِم زن ہسبنڈن چھِ کران پریشان، ہسبنڈس چھِ کران بے عزت۔ البتہ یۄس عزت دار گرانہٕ چھِ آسان، عزت دار گرانہٕ چھِ یِم کورِ چھِ آسان، یِمو زن مٲلِس ماجہِ نِش رٕژ تربیت چھِ آسان حٲصِل کٔرمٕژ، تِم چھِ خاندار سٕنٛدِ مُتعلق مالنِس منٛز گٔژھِتھ اَپُز تعریٖف کران۔ ٲکھِتھ اگر خاندارن 100 آسہِ دیُتمُت، دَپان، أمۍ دِتۍ مےٚ 1000۔ مقصد چھُنہٕ آسان پونٛسَے یوت کینٛہہ، مقصد چھُ آسان عزت، حقیٖقی عزت، حقیٖقی محبت۔ عزت تہٕ محبت چھُنہٕ سُہ کینٛہہ کہِ خاندار چھُ تۄہہِ سوٗٹ تہٕ بوٗٹھ ہُہ یہِ اَنان تہٕ تُہۍ چھِو اَسنہٕ ہنا ترٛاوان تہٕ بس، ژٕے چھُکھ میٛانٮ۪ن أچھَن ہُنٛد گاش، یَم تَم وغیرہ وغیرہ۔ کُل مِلا کے چھُ تۄہہِ سورُے فِکرِ تران۔ یِم زَن یِژھ لیڈیٖز چھِ، تِمَن چھُ سورُے فِکرِ تران۔ یِم زَن صحیح چھِ، یِم زَن میٛانہِ بیٚنہِ چھِ، یِمَن پٮ۪ٹھ زَن تشدد چھُ گژھان خاندار سٕنٛدِ طرفہٕ، سسرال کہِ طرفہٕ، تِمَن چھَنہٕ میٛانہِ سمجھاونٕچ ضروٗرت کینٛہہ۔ بہٕ چھُس ہُمَن کورٮ۪ن وَنان، تِمَن لیڈیٖزَن وَنان، یِم زَن نہٕ پنٛنِس ہسبنڈَس چھِ سمجھان حظ کِہیٖنۍ، تِم چھِ سمجھان أمِس اَکھ مِشیٖن اَکھ۔ کیٛاہ مِشیٖن؟ پونٛسہٕ مِشیٖن۔ تہٕ باقٕے چھُنہٕ تِمَن یہِ آسان اَمہِ چیٖزُک حظ تصوُرَس منٛزٕے یہِ کینٛہہ کہِ اَسہِ کوٗتاہ حق چھُ أمۍ سُنٛد۔ مٲلِس ماجہِ پَتہٕ چھُ آسان، گۄڈٕ چھُ آسان أکِس مردَس اللہ تعالیٰ، حضوٗر اکرم صلی اللہ علیہ وسلم، تِہِنٛز اطاعت، پَتہٕ دُنیا حظ یہِ زٔمیٖنَس پٮ۪ٹھ، یَتھ کائناتَس منٛز مول موج۔ اگر لیڈیٖز ہِنٛز کَتھ کَرو، میریٖڈ، تٔمِس چھُ گۄڈٕ خۄدا، خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم، تَمہِ پَتہٕ آسان مول، یہِ حظ یہِ پَنُن ہسبنڈ، اَدٕ گوٚو پَتہٕ دیٖگر پَنُن مول تہٕ موج۔ تہٕ بہٕ چھُس نہٕ زیادٕ تۄہہِ واز پَرنٕچ کوٗشِش کَران کینٛہہ، مےٚ چھُنہٕ صحت تہِ ٹھیٖک کینٛہہ۔ بہٕ کیٛاہ چھُس یَژھان وَنان؟ تہٕ مےٚ چھِ آسان یہِ کوٗشِش ہمیشہِ کہِ کانٛہہ رٕژ کَتھ گژھِ کٲنٛسہِ لیڈیٖز تام واتٕنۍ۔ تہٕ بہٕ چھُس تِمَن کَران خۄدارا رِکویسٹ، تِمَن لیڈیٖزَن، یِمو زَن پَنٕنۍ ہسبنڈ چھِ آسان بے عزت کٔرمٕتۍ معاشرَس منٛز، یا تِم چھِ آسان ذہنی مریض بَنٲومٕتۍ، یہِ مہ کٔرِو کینٛہہ، تِکیٛازِ تۄہہِ نِش ہیٚچھِ تربیت تُہٕنٛز کوٗر، پَگاہ کَرِ سۄ تہِ پنٛنِس ہسبنڈَس سۭتۍ یی۔ تہٕ یہِ چھُ پَتہٕ یہِ کنٹِنیوٗ یہِ رَز پَکان، یہِ چھَنہٕ ژھٮ۪نان کینٛہہ۔ تہٕ اَمیُک یُس یہِ خامیاز چھُنہ، پوٗرٕ مطلب یُس اَمیُک پھل چھُ، سُہ چھُ پَتہٕ بھُگتُن تۄہہِ۔ ٹھیٖک چھا؟ تہٕ بہٕ چھُس وۄمید کران کہِ تۄہہِ آسہِ میٛٲنۍ کَتھ تٔرمٕژ فِکرِ۔ السلام علیکم۔ أکِس بیٚنہِ، پرٛٮ۪تھ أکِس نوجوانَس مایہِ تہٕ محبتہٕ سان روزنُک کٔرِنَکھ توفیٖق عطا۔ کیٛازِ أزکٮ۪ن حالاتَن منٛز اگر اکثر چھِ أسۍ وٕچھان، دۄن بٲژَن ہٕنٛزِ لڑایہِ منٛز چھِ پَتہٕ بَچہِ تہِ یِوان ہٮ۪نہٕ۔ اَمِکۍ شِکار چھِ بَچہِ گژھان۔ کیٛازِکہِ اگر أسۍ اِسلٲمی حقٲیِقن مُطٲبِق تہِ وٕچھو، کٕم کٕم حق چھِ أکِس خانٛدارنہِ آسان شوہر سٕنٛدۍ تہٕ شوہرس تہِ کٕم کٕم حقٲیِق چھِ آسان۔ خانٛدارِنۍ چھے ژےٚ آسان شریٖکِ حیات، یہِ چھِنہٕ ژےٚ نوکر آسان کینٛہہ۔ ژےٚ پٮ۪ٹھ تہِ چھُ فرض، یِم أمۍ سٕنٛدۍ فرض چھِ اِسلامن تھٲومٕتۍ، تِم پوٗرٕ کرٕنۍ۔ اللہ تعالیٰ دِیِن پرٛٮ۪تھ أکِس توفیٖق تہٕ پرٛٮ۪تھ أکِس دِیِن توفیٖق صحیح سونٛچ کیٛاہ گژھِ اِنسانس آسُن، کِتھ کٔنۍ پزِ أمِس شریٖکِ حیاتس سۭتۍ پکُن، تِم تِم فرٲیض چھِ انجام دِنۍ، یِم اِسلامن سانہِ خٲطرٕ چھِ تھٲومٕتۍ۔ باقٕے چھُ اللہ حافظ۔